اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مڈل سکول تُرکپور پٮ۪ٹھ۔ ٹاٹھیو بچو، یُس أسۍ شیٚیِمہِ جمٲژ منٛز کٲشرِ کِتابہِ ہُنٛد سبق نمبر 14 چھِ پران، ییٚمیُک مےٚ راتھ گۄڈٕنیُک پارٹ تۄہہِ پرنوو، آز پرو أسۍ اَمیُک دوٚیِم پارٹ، ییٚتہِ زَن اَسہِ ڈاکٹر صٲب ییٚلہِ أمۍ سٕنٛدۍ مٲلۍ اوٚن، سُہ ووت تہٕ ڈاکٹر صٲبَن کیٛاہ علاج کوٚر پَتہٕ أمِس، تَتہِ پٮ۪ٹھ پَرو أسۍ آز۔ ییٚلہِ زَن أمِس ماجہِ وَنان، "یٔڈ دادِ سۭتۍ چھُ چرٛنٛگ دِوان"، یہِ حظ چھُ ڈاکٹر صٲب یٔڈ دادِ سۭتۍ سرٛٹ سرٛٹ کَران۔ ڈاکٹر صٲب، تَلہٕ سَے آبہٕ قطرٕ ہنا آن۔ ڈاکٹر صٲب چھُ أمۍ سٕنٛدِ ماجہِ وَسان، دوٚپمَس، "تَلہٕ سَے ماجہِ، ژٕ اَن تہٕ آبہٕ قطرہ۔" مٲج نیران آب اَننہِ، مٲج چھِ وۄتھان تہٕ نیران چھِ آب اَننہِ۔ سُلطانَس کُن، تیٚلہِ تَلہٕ سَے گوٚبرا، زٮ۪و ہاو کھیوٚمُت کیٛاہ چھُ۔ ڈاکٹر صٲب چھُ وۄتھان سُلطانَس، دَپان چھِ، "تَلہٕ سَے گوٚبرا، ژٕ ہاو سَے زٮ۪و، ژےٚ کیٛاہ چھُے کھیوٚمُت؟" ابا جان چھُس وَنان، أمۍ سُنٛد مول چھُس وَنان یورٕ۔ یہِ اوس جناب ماجہِ سۭتۍ سالَس گوٚمُت۔ یہِ چھُ وَنان ڈاکٹر صٲبَس، کُس؟ ابا جان چھُ وَنان ڈاکٹر صٲبَس، أمِس سُلطان مول چھُ وَنان ڈاکٹر صٲبَس کُن، "جناب، یہِ حظ اوس راتھ گوٚمُت ماجہِ سۭتۍ سالَس۔ اَدٕ راتھ آو ژیٖرۍ، تورٕ حظ آیہِ یِم ژیٖرۍ، اَدٕ راتھ آے ژیٖرۍ تورٕ تہٕ راتھ کیُتھُے کوٚرُس یہِ، راتھ کِژھٕے کوٚرنَس یٔڈ دود۔" جناب، یِم حظ آیہِ راتھ ژیٖرۍ تہٕ تورٕ یِتھُے حظ کوٚرنَس راتھ کِس یٔڈ سخ دود۔ ڈاکٹر صٲب، پَرواے چھُنہٕ کینٛہہ۔ ڈاکٹر صٲب چھُس وَنان، "کینٛہہ پَرواے چھُنہٕ۔ دوا دِموس، یکدم گژھِ ٹھیٖک۔ بہٕ دِمہٕ أمِس وٕنۍ دوا تہٕ یہِ گژھِ یکدم ٹھیٖک۔" اَتٮ۪تھ چھُ ٹاٹھیو بچو اَسہِ یوکُن تہِ خیال تھاوُن زِ تُہۍ وٕچھِو مٲلِس ماجہِ کۭژاہ چھِ آسان أمِس بچہٕ سٕنٛز فِکِر۔ مگر کھٮ۪نَس چٮ۪نَس منٛز پَزِ احتیاط کَرُن۔ ڈاکٹر صٲب چھُ وَنان أمِس، کھٮ۪نَس چٮ۪نَس منٛز گژھِ نہٕ زٕہٕنۍ تہِ لاپَروٲہی کَرٕنۍ، بلکہِ کیٛاہ گژھِ کَرُن؟ احتیاط۔ ابا جان تہٕ جناب چھُ پوٚز، تہٕ یہِ چھُس وَنان واپَس أمۍ سُنٛد مول سُلطان، "جناب، جناب تہِ حظ چھُ پوٚز۔" ڈاکٹر صٲب سُلطانَس کُن۔ ڈاکٹر صٲب چھُ أمۍ سٕنٛدِس مٲلِس وَنان، "ژےٚ کیٛاہ سا چھُتھ؟" ڈاکٹر صٲب سُلطانَس کُن وَنان، "ژےٚ کیٛاہ سا چھُتھ پَزِ کھۄتہٕ زیادٕ کھیوٚمُت؟" ڈاکٹر صٲب چھُ وَنان سُلطان، "ژےٚ ہسا چھی حدٕ کھۄتہٕ زیادٕ کھیوٚمُت۔ اِنسانَس پَزِ غذا تیُتُے کھیوٚن، یوٗت ضروٗری آسہِ۔" ٹاٹھیو بچو، ییٚتہِ چھِ تُہٕنٛدِ خٲطرٕ تہِ یہِ کَتھ، ہر وِزِ گژھِ نہٕ تہِ کھیوٚن، آٹیُک پاٹیُک، یہِ نہٕ وَیان آسہِ، یا حدٕ کھۄتہٕ زیادٕ گژھِ نہٕ کھیوٚن۔ میوٗٹھ چھُ لَگان اِنسانَس، مگر تیُتُے پَزِ اِنسانَس کھیوٚن، یوٗت ضروٗرت آسہِ۔ زیادٕ غذا کھٮ۪نہٕ سۭتۍ چھُ تکلیٖف واتان۔ زیادٕ غذا کھٮ۪نہٕ سۭتۍ کیٛاہ چھُ ڈاکٹر صٲب وَنان أمِس، "گوٚبرا، ژےٚ چھی حدٕ کھۄتہٕ زیادٕ کھیوٚمُت، تَوَے حظ چھی ژےٚ یٔڈ دود۔ اِنسان ہا گژھِ تیُتُے کھیوٚن، یوٗت أمِس ضروٗرت آسہِ۔ ژےٚ چھی گوٚبرا حدٕ کھۄتہٕ زیادٕ کھیوٚمُت۔" مٲج آبہٕ گِلاس ہٮ۪تھ اَژان۔ اوٚتامَتھ چھِ مٲج تہِ واتان آبہٕ گِلاس ہٮ۪تھ۔ یہِ کیٛاہ چھُ آب؟ تہٕ وَنان ڈاکٹر صٲبَس، "مےٚ حظ اوٚن آب۔" ڈاکٹر صٲب تھرمامیٖٹر آبہٕ سۭتۍ چھٔلِتھ سُلطانَس ٲسَس منٛز تھاوان۔ ڈاکٹر صٲب چھُ تھرمامیٖٹر چھَلان تہٕ پَتہٕ چھُ سُلطانَس ٲسَس منٛز تھاوان۔ آب، بہٕ اوسُس وَنان، سالَس پٮ۪ٹھ چھِ أسۍ پَزنہٕ کھۄتہٕ زیادٕ کھٮ۪وان۔ ڈاکٹر صٲب، اَسہِ چھُنہ اَکھ عادت، أسۍ ییٚلہِ گژھو سالہٕ، تَتہِ چھِ أسۍ پَزٕ کھۄتہٕ زیادٕ کھٮ۪وان۔ یہِ چھُ صحتہٕ خٲطرٕ سٮ۪ٹھاہ مُضِر۔ ڈاکٹر صٲب چھُ یِمَن وَنان، یُس زَن سالَس گژھُن چھُ، تَتہِ گژھِ حدسٕے تام کھیوٚن، تِکیٛازِ سالہٕ وازوان چھُنہٕ کھٮ۪نہٕ خٲطرٕ، صحتہٕ خٲطرٕ ٹھیٖک آسان کینٛہہ۔ ابا جان چھُس وَنان، یہِ جناب چھُ رٔزیٖلہٕ پَہَن شُر، چھُنہٕ یورُک مانان۔ تہٕ یُس زَن أمِس سُلطان مول چھُ، چھُ وَنان ڈاکٹر صٲبَس، "جناب، یہِ حظ چھُ تھوڑا رٔزیٖل پَہَن، نہٕ مانَن وول شُر۔" یہِ چھِ تُہٕنٛدِ خٲطرٕ اَکھ نصیحت ٹاٹھیو بچو یہِ۔ ہمیشہِ گژھِ مٲلِس ماجہِ ہٕنٛز ہر کانٛہہ کَتھ مانٕنۍ۔ یورٕ گژھِ نہٕ مٲلِس ماجہِ واد کَرُن کینٛہہ، تِکیٛازِ مٲلِس ماجہِ چھِ اَتھ منٛز بَچہٕ سٕنٛز شفقت آسان۔ سُہ چھُنہٕ یَژھان میٛٲنِس بَچَس گوٚژھ کانٛہہ تکلیٖف واتُن۔ ڈاکٹر صٲب وَنان پَتہٕ سُلطانَس کُن، شُرِس پَزِ ہمیشہِ مٲلِس ماجہِ ہٕنٛدِس وَننَس پٮ۪ٹھ پَکُن۔ ڈاکٹر صٲب تہِ أمِس کَران نصیحت اَتٮ۪تھ أمِس بَچَس، اے أمِس سُلطانَس، "گوٚبرا، بوز، یہِ مول موج وَنہِ، تَتھ پٮ۪ٹھ پَزِ ہمیشہِ عمل کَرٕنۍ۔ اگر ژےٚ مونمُت ٲسی ہتھ، ژےٚ ٲسی نہٕ یوٗت تکلیٖف ووٚن۔ اگر ہا گوٚبرا ژےٚ مونمُت ٲسی، ژےٚ ما ٲسی وٕنکیٚنَس یوٗت تکلیٖف ووتمُت؟" سُلطانَس تھرمامیٖٹر ٲسہٕ منٛز کَڑان تہٕ اَتھ وٕچھان۔ تہٕ ڈاکٹر صٲب چھُ أمِس تھرمامیٖٹر ٲسہٕ منٛز کَڑان تہٕ دِوان چھُس نظر۔ أمِس چھُ تپھ تہِ تہٕ وَنان، أمِس چھُ تپھ تہِ، أنٛدرَمَن ییٚلہِ گڑبڑ آسہِ، تپھ چھُ کھسان۔ ڈاکٹر صٲب چھُکھ وَنان، ییٚلہِ تہِ أنٛدرَمَن گڑبڑ آسہِ، زَن گژھِ، تیٚلہِ چھُ تپھ کھسان۔ أنٛدرَمَن کَمہِ سۭتۍ اوس أمِس گڑبڑ گوٚمُت، تہِ چھِ اَسہِ ٹاٹھیو بَچو پَے، تِکیٛازِ أمۍ اوس سال حدٕ کھۄتہٕ زیادٕ کھٮ۪مُت۔ بہٕ دِمہٕ دوا، یہِ گژھِ ٹھیٖک۔ تہٕ وَنان چھُکھ ڈاکٹر صٲب، تُہۍ مہٕ گابرٲیِو کینٛہہ، بہٕ دِمو دوا تہٕ یہِ گژھِ ٹھیٖک۔ مٲج چھَس وَنان، جناب، أمِس کیٛاہ دِمو کھٮ۪ن؟ تہٕ سۭتۍ چھَس وۄتھان مٲج آتی ڈاکٹر صٲبَس، ڈاکٹر صٲب، کھٮ۪نَس کیٛاہ دِمو؟ ڈاکٹر صٲب چھُکھ وَنان، توٚتام نہٕ بِلکُل کینٛہہ، یوٚتام نہٕ بہٕ وَنہٕ۔ توٚتام چھُنہٕ أمِس ٹوٹَل دیُن کینٛہہ، یوٚتام نہٕ بہٕ تۄہہِ وَنہٕ۔ کھٮ۪ن چٮ۪ن چھُ تیٚلہِ فٲیدٕ دِوان، ییٚلہِ میادٕ تہٕ أنٛدرَم بیترِ ٹھیٖک آسَن۔ ڈاکٹر صٲب چھُکھ وَنان، کھٮ۪ن چٮ۪ن دی تیٚلہِ فٲیدٕ، ییٚلہِ میادٕ اِنسان أنٛدرِم تان، أنٛدرَم وغیرہ ٹھیٖک آسَن۔ ٹاٹھیو بَچو، یِتھ پٲٹھۍ پَرو أسۍ آز ییٚتھی تامَتھ۔ اِنشاء اللہ صُبحَس پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ خدا حافظ۔